اور پٔتمہِ لٹہِ ییٚمہِ ساتہٕ شہادت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ ذکر کٔر، أکِس جماعتٕچ لٔج سٲنۍ کتھ تھوڑا ٹٔٹھ پہمتھ۔ سچایاں، مگر أسۍ چھِنہٕ امہِ چیٖزُک کٕہٕنۍ تہِ پرواہ، تِکیازِ تاریخن یہِ کینٛژھا بیان چھُ کوٚرمُت، مورخ یتھ کتھِ پٮ۪ٹھ متفق چھِ، أسۍ چھِ تمہِ کتھِ ہُنٛد ذکر کران۔ کِہیٖنۍ ہٮ۪مہٕ نہٕ بہٕ تۄہہِ، الا المودۃ فی القربی، سوائے یہِ تُہۍ میانٮ۪ن اہل بیتن سۭتۍ کٔرۍزیو محبت۔ میٲنۍ اہل بیتن ہُنٛد نالان بنٲوزیو پننہِ کلُک تاج۔ یُتھ کال بنٲیِو، تیُتھ کال چھُو کامیاب۔ ییٚمہِ دۄہ بدلیو، تَمہِ دۄہ یا بٔنِو رافضی، نتہٕ بٔنِو ناصبی۔ تلہ ییٚمیُک یوٗتاہ، ییٚمہِ آیہِ بیان آسہِ کوٚرمُت رسول خداین صلی اللہ علیہ وسلم۔ اہل سنہ والجماعت کھۄتہٕ تہِ چھا کانٛہہ سۄ جماعت یۄس اہل بیتن ہُنٛد حقیقی محب جماعت چھِ؟ نہ، کٕہٕنۍ نہٕ۔ باقٕے چھِ دعویٰ، باقٕے چھِ دعویٰ ہن منٛز۔ اہل بیتن ہُنٛد یُس معاملہٕ چھُ، اتھ اندر چھِ اکھ وتھ کرٕنۍ اختیار، سۄ گٔے راہِ اعتدال، سۄ گٔے مٔنٛزِم وتھ۔ اکھ گوٚو، اکھ جماعت گٔے سۄ، یِمو نہٕ بالکلٕے چھُ یہِ ٹاپِکُے تھوٚومُت پننِس سیلبسس منٛز۔ اکھ جماعت گٔے سۄ، یِم پننِس پانس مسلمان چھِ مانان، توحید پرست مانان چھِ، مگر تِمو چھُنہٕ سیلبسس منٛز یہِ ٹاپِک تھوٚومُت، یہِ موضوع چھُ تِمو سیلبس نٮ۪بر کوٚڑمُت۔ ہاں، وۄنۍ اگر کُنہِ ساتن پیٚیَکھ وَنُن اَتھ پٮ۪ٹھ، تیٚلہِ چھُنہٕ مخالفت سوا آسان کِہیٖنۍ۔ اور بیٛاکھ جماعت چھُ سۄ، یِم حد زیادٕ گُزرے، یِمو تمام حد کٔرۍ کراس، یِمو تجاوز کوٚر، یِم حد نٮ۪بر گٔے، یِمو تمہِ آیہِ کوٚر یہِ واقعہ کربلا بیان، یِمو تمہِ آیہِ اہل بیتن ہُنٛد محبت کوٚر بیان۔ اکھ گوٚو واقعہ کربلا یا اہل بیتن ہُنٛد محبت تہٕ کوٚرُکھ تمہِ آیہِ اظہار کہِ صحابن ہٕنٛز کٔرٕکھ گُستٲخی۔ مگر اتھ اندر چھِ اکٕے وتھ، اتھ اندر چھِ اکٕے جماعت، حقٕچ جماعت۔ سۄ گٔے سۄ، یِم راہِ اعتدالس پٮ۪ٹھ آسن، یِم مٔنٛزمہِ وتہِ پٮ۪ٹھ آسن، یِم صحابن تہِ دِن پنُن مقام، اہل بیتن تہِ دِن پنُن مقام۔ سۄ گٔے اہل سنہ والجماعت۔ سُہ گوٚو یی، ییٚمہِ ساتہٕ اَسہِ گۄڈٕنیُک محرم الحرام اوس، اَمہِ ساتہٕ اوس عرس مبارک سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ ہم نے بیان کیا، ہم نے کچھ نہیں چھپایا، ہم نے بیان کیا، اَسہِ کٔر سۄ تہِ بیان۔ مگر وۄنۍ چھُ یتھ محرم الحرامس منٛز شہادت سیدنا امام حسین یا باقی اہل بیتن ہٕنٛز شہادت واقع سپٕزمٕژ، انشاءاللہ یہِ تہِ چھِ أسۍ بیان کران۔ گوٚو صحابن ہُنٛد ییٚمہِ ساتہٕ دۄہ آسن، تِم تہِ پزن اَسہِ مناوٕنۍ۔ ییٚمہِ ساتہٕ اہل بیتن ہٕنٛدۍ دۄہ آسن، تِم تہِ پزن مناوٕنۍ۔ مگر یۄس اَسہِ گۄڈٕنِچ جماعت، ییٚمِس عالم اسلامن، یِمن یہِ خطاب دیُت کہِ یِم چھِ ناصبی، یِمو صرف صحابہ کٔرۍ یاد، اہل بیتن ہٕنٛز کٔرٕکھ نہٕ کُنہِ جایہِ ذِکر، یِم ناصبی بنے۔ یِمو اگر کُنہِ ساتہٕ وۄنۍ واقعہ کربلا کوٚر تہِ بیان، مگر مخالفت سوا نہٕ کِہیٖنۍ، شان گژھاونہٕ سوا نہٕ کِہیٖنۍ، یزیدس تعریف کرنہٕ ورٲے نہٕ کِہیٖنۍ، تِم گٔے ناصبی۔ اور یِم وۄنۍ حد کھۄتہٕ زیادٕ بڑے، تِمن چھِ ونان رافضی۔ یِمو تمہِ آیہِ کوٚر محبت، صحابہ ہٕنٛز کٔرٕکھ مخالفت، صحابن آو ادلہِ بدل وننہٕ۔ بہٕ چھُس نہٕ کٲنٛسہِ مخصوٗص نفرٕ سٕنٛز کتھ کران کینٛہہ، بلکہِ بہٕ چھُس تمہِ جماعتٕچ کتھ کران، یہِ کیٛاہ سا کتابن منٛز لیکھنہٕ چھُ آمُت۔ بہٕ چھُس تمہِ لٹریچرٕچ کتھ کران، یہِ کیٛاہ سا کتابن منٛز لیکھنہٕ چھُ آمُت۔ کہِ یِم گۄڈٕنِکۍ ترٛےٚ خلیفہٕ چھِ، سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، سیدنا فاروق اعظم رضی اللہ تعالیٰ، سیدنا عثمان غنی رضی اللہ تعالیٰ، رضوان اللہ تعالیٰ علیہم اجمعین، یِم یِمن ترٛٮ۪ن خلیفن غٲصب چھِ مانان، استغفر اللہ۔ یِمن ہُنٛد یہِ بُنیٲدی عقیدٕ چھُ کہِ تِم چھِ ونان کہِ یِم ترٛٮ۪شوَے خلیفہٕ، تِمو ہسا کوٚر نیٚچو کٔمۍ سُنٛد؟ سیدنا علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم۔ بہٕ چھُس تِمن مُخٲطِب۔ باقٕے اہلِ بیتن ہُنٛد محبت، اہلِ سنت والجماعت کھۄتہٕ تہِ چھا کانٛہہ اہلِ بیتن سۭتۍ محبت کران؟ اہل سنت والجماعت کھۄتہٕ تہِ چھا کانٛہہ سۄ جماعت یۄس اہلِ بیتن ہُنٛد حقیٖقی محب جماعت چھِ؟ نہ، کٕہٕنۍ نہٕ۔ باقٕے چھِ دعویٰ، باقٕے چھِ دعواہن منٛز، مگر اصل اگر محبت وٕچھُن آسہِ، صحابن سۭتۍ محبت، اہلِ بیتن سۭتۍ محبت، صحابن ہُنٛد مقام، اہلِ بیتن ہُنٛد مقام، یہِ چھُ أکسٕے نِش، یِم راہِ اعتدالس پٮ۪ٹھ چھِ، سۄ گٔے اہل سنت والجماعت۔ ییٚمہِ ساتہٕ ابو بکر صدیق سُنٛد عرس مبارک آسان چھُ، أسۍ چھِ تَمِچ تہِ کران ذِکر، سُہ تہِ مناوان۔ ییٚمہِ ساتہٕ عثمان غنی سُنٛد عرس مبارکٕچ ذِکر چھِ، شہادتٕچ ذِکر چھِ آسان، أسۍ چھِ سُہ تہِ مناوان، تَمِچ تہِ ذِکر کران۔ اور پٔتمہِ لٹہِ ییٚمہِ ساتہٕ أسۍ شہادت سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ ذِکر کٔر، أکِس جماعتٕچ لٔج سٲنۍ کتھ تھوڑا ٹیوٚٹھ پہمتھ۔ سۄ تہِ چھِ عیاں، مگر أسۍ چھِنہٕ امہِ چیٖزُک کٕہٕنۍ تہِ پرواہ، تِکیازِ تاریخن یہِ کینٛژھا بیان چھُ کوٚرمُت، مؤرخ یتھ کتھِ پٮ۪ٹھ متفق چھِ، أسۍ چھِ تمہِ کتھِ ہُنٛد ذِکر کران۔ اور از یزیدن کوٚر شہید، یزیدن کرنو شہید سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ اگر زن تٔمِس کینٛہہ لُکھ پنُن امام تہِ مانن، اگر زن کینٛہہ لُکھ پننٮ۪ن ہوٹلن تہِ ناو تھاون یزید سٕنٛدِس ناوس پٮ۪ٹھ، اگر زن کینٛہہ لُکھ پننٮ۪ن میڈیکل شاپن ناو تہِ تھاون یزیدی ناوس پٮ۪ٹھ، أسۍ چھِنہٕ أمِس کٕہٕنۍ تہِ پرواہ۔ أسۍ ٲسۍ تیٚلہِ تہِ ونان یزید چھُ لعنتی، أسۍ چھِ از تہِ ونان یزید چھُ لعنتی، أسۍ روزو قیامتس تام ونان یزید چھُ لعنتی۔ پتہٕ کٔمِس کیٛاہ ٹوٚٹھ لگہِ، اَسہِ چھُنہٕ تَمیُک کٕہٕنۍ پرواہ۔ اَسہِ گژھِ نہٕ ناراض گژھُن خۄدا تہٕ بیٚیہِ خۄداے سُنٛد رسوٗل۔ اَسہِ گژھن نہٕ ناراض گژھٕنۍ اہلِ بیت عظام علیہ الصلوۃ والسلام۔ تہٕ بہرحال میانیو عزیزو، سیدنا امام حسین سٕنٛز شہادت چھِ سۄ شہادت یۄس زن برونٛٹھٕے چھِ بیان کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ یُس بارہا بہٕ تۄہہِ یہِ کتھ ونان ووتُس۔ اور باقین علماہن نِش چھِ یہِ کتھ بوزان۔ تۄہہِ چھِ بوٗزمٕژ یہِ کتھ۔ کِتھ پٲٹھۍ شہادت سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، شہادت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ برونٛٹھٕے بیان کٔر رسول اللہ صلی اللہ علیہ وسلم، یِم گژھن شہید۔ یِتھے پٲٹھۍ چھُ شہادت سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ اکہِ اکہِ واقعہٕچ چھِ ذِکر کٔرمٕژ پانہٕ محمد رسول اللہ۔ اکہِ طرفہٕ ولادت سپدان سیدنا امام حسین رضی اللہ تعالیٰ عنہ ہٕنٛز، بیٚیہِ طرفہٕ جبریل انان شیٚچھ در دربارِ محمد رسول اللہ۔ تلا میانیو عزیزو، مےٚ دیٖتو جواب۔ تلا یہِ غفلتُک یہِ ٲیٖنہٕ، غفلتُک یہِ پردٕ تُلتو پننٮ۪ن چشمن تھوٚد۔ یہِ تعصبُک یہِ پردٕ تُلتو تھوٚد۔ مےٚ دیٖتو جواب۔ ییٚمہِ شہادتٕچ خبر جبریل ہٮ۪تھ یِیہِ، ییٚمہِ شہادتُک چرچا آسمانن منٛز گوٚمُت آسہِ، امہِ پتہٕ نی تمہِ شہادتٕچ خبر پانہٕ محمد رسول اللہ۔ ییٚمہِ شہادت گاہٕچ میٚژ جبریل انہِ پیش کرِ در دربارِ محمد رسول اللہ۔ پتہٕ یی حوالہٕ کرنہٕ اُمہِ سلمہس پٮ۪ٹھ، یہِ چھے حوالہٕ۔ تہٕ ییٚلہِ سُہ دۄہ واتہِ، ییٚمہِ دۄہ شہید گژھِ سیدنا امام حسین رضی اللہ تعالیٰ عنہ، تمہِ دۄہ بدلہِ یہِ میٚژ خوٗنس منٛز گژھِ تبدیل۔ تَلے یتھ یوٗتاہ اعزاز دیُت خدایَن تہٕ بیٚیہِ رسوٗلِ خدایَن، تٔمِس شہداہس، تٔمِس شہیدس مُتعلق چھُوا تۄہہِ شک؟ ہاں؟ تٔمِس چھُوا تۄہہِ اورٕ یورٕ ونان؟ تس مُتعلق چھُوا تۄہہِ شک؟ تَلہ تُلِو یہِ تعصبُک یہِ پردٕ یِمن چشمن تھوٚد۔ یِمن اہلِ بیتن ہٕنٛدِس محبتس مُتعلق فرمو ربِ کائناتن، قل، فرماو حض یا رسول اللہ، لا اسألکم علیہ اجرا۔ یِمن صحابن ون، امتس فرماو حض، اسہِ چھُنہٕ کٕہٕنۍ تہِ اجر تۄہہِ ہٮ۪وان، یہِ کینٛژھا اسہِ تۄہہِ دیُت، اسہِ چھُنہٕ کٕہٕنۍ تہِ معاوضہٕ ضروٗرت، کِہیٖنۍ ہٮ۪مہٕ نہٕ بہٕ تۄہہِ، الا المودۃ فی القربیٰ، سوائے یہِ تُہۍ میانٮ۪ن اہلِ بیتن سۭتۍ کٔرۍزیو محبت۔ میٲنۍ اہلِ بیتن ہُنٛد نالان بنٲوزیو پننہِ کلُک تاج۔ یوٚت کال بنٲیِو، تیوٗت کال چھُو کامیاب۔ ییٚمہِ دۄہ بدلیو، تمہِ دۄہ یا بٔنِو رافضی، نتہٕ بٔنِو ناصبی۔ تلہ ییٚمیُک یوٗتاہ، ییٚمہِ آیہِ بیان آسہِ کوٚرمُت رسوٗلِ خدایَن صلی اللہ علیہ وسلم۔ تس شہادت ذاتس متعلق چھا تُہنٛز بدل کانٛہہ راے؟ تلا ییٚمۍ شخصن شہید کوٚر سیدنا امام حسین رضی اللہ تعالیٰ عنہ، ییٚمِس ناو اوس شمر ذی الجوشن، شمر لعین ییٚمِس ونان چھِ أسۍ۔ یہِ اوس سفید داغ ٲسۍ أمِس۔ کیٛاہ ٲسۍ؟ أمِس ٲسۍ سفید داغ۔ مگر بیان چھُ کران رسول اللہ صلی اللہ علیہ وسلم برونٛٹھٕے کہ میں اب بھی دیکھ رہا ہوں، بہٕ چھُسن وُنہِ تہِ وُچھان سفید داغل ہوٗن یُس پنُن بُتھ ترٛایہِ میانٮ۪ن اہلِ بیتن ہٕنٛدِس خوٗنس منٛز، یعنی یُس میانٮ۪ن اہلِ بیتن شہید کرِ، یُس میٲنِس حسینس شہید کرِ، ییٚمِس داغل ہوٗن ووٚن کٔمۍ؟ رسول اللہ صلی اللہ علیہ وسلم۔ اور تٔمِس حسین سٕنٛز شہادتس مُتعلق چھُوا تُہۍ اورٕ یورٕ ونان؟